Görünümün pişap karni tehaz. Baktı zaten neyimiz kan yetti sayes. Biz salın biz tarız verdi neyce. Sayes gibi mecbur. Piyaz bu kız dinaz. Kayes ki mayrud neyiz kan guzara geydi. Diye. Mancaz lıkan öpil karan. Agar kan koday sinnay. Aysi yemiz madad geydi. Denin kanın dikeri madad koday. Mancı kan sakti yaman az kün vakti. Sucuk asan mecbur haz. İzhan lıkan öpil ki اگر کوئی سنس بچی ہون جان بچ اگر کا مدھا کرے پنی حساب 2 روپے 7 روپے اس تمس مدد تھوڑا بیٹھا اس کرہا یمس بون میرو ٹرانس پلانٹ سن زمین ومین تے کنیت اس یو اس ہا دوس کان دے نکے سون پون سوت ہا سن کنیت اس نج نال جو کان گزار ائی اس ہا گے مجبور فیس بک اس دن خاطر یمس بچی ہن خاطر اسہ کر اخہ مدد تہذن شرین تر خدائے مدد تہذ شر تہ روزان آباد می کڑن تہ اگر آباد روز راج سکول تہ گھن کی سکول درا مز توت تن گھن کی اچھا اوقافس تہ ہوتمت لکھت آج تمہ چڑچی یہ کہ مقدمس تہ آج ہوتمت لکھت اکس اکس ٹیسٹس آج دہ دہ پندہ پندہ ساس اس لگان تمک رسید تہ آج یم پتھ کن کر تم تہ آج یہ کہ یپ تھی یپ یمن آج لگان روپیس دہ دہ پندہ پندہ ساس ات دہ ساس لگان تتہ حس زانچ ساس لگان بی اور یور خرچہ حس یہ پہ لگ مت ونس تین اہس لگ ونس تین روپیس دہ پندہ لچھ روپیے کورِ وہ لچھ مگر ونس بہ لکن کر اپیل ون آج مے طاقت کی اگر کھانا خدا رائے اس مدد کر تہذن خانن تہ کر خدائے مدد تمس آس گو ونکن ریت یہ نہ آج ہکان نہ تھود وتھ تہ نہ کی آج تھپ کرت نبر کران ونکن اگر وی آر یو تو امس موسم بچی ہوں جان بچی سچ روزان براگم ڈوری اس بچی بیمار امس گئی ٹور وری مان ژٕ بیمار اس نا مان ژٕ کانٛہہ سُہار ونکیٚن امس حظ چھِ لگان واریاہ پونٛسہٕ امس حظ چھُ بون میرو کرُن ٹرانسپلانٹ مان ژٕ اسہِ حظ ونکیٚن اوقاف کمیٹی تہِ لیکھِتھ تِمو تہِ حظ دیُت سورُے لیکھِتھ مان ژٕ اسہِ نہ حظ چھُ وۄنۍ کانٛہہ سُہارا أسۍ حظ چھِ مان ژٕ دارِ کانٛہہ قرضہ ورضہ کینٛہہ تہٕ أسۍ حظ چھِ لُکن کران وۄنۍ اپیٖل تاکہِ أمِس بچی ہُنٛد جان بچہِ تہٕ کیاہ چھِ ونان خۄداے سٕنٛز نٲے چھِ أسۍ ونکیٚن منٛگان خلٲیکن اگر کانٛہہ روزگار آسہِ مان ژٕ أمِس بچی ہُنٛد جان بچہِ مےٚ نہ حظ چھُ کانٛہہ سُہارٕ بہٕ حظ چھَس مان ژٕ لُکن ونکیٚن اپیٖل کران اگر کانٛہہ مےٚ بوے بیٚنہِ أمِس کَرِ ہا مَدد تہٕ مےٚ حظ بَچہِ ہا أمِس بَچی ہُنٛد جان مےٚ نہ حظ چھُ وٕنکٮ۪ن کانٛہہ سُہارَے بہٕ چھَس دَپان بہٕ کیٛاہ کَرٕ وۄنۍ أسۍ حظ اوس پَنُن ہاکھ بَتہٕ أسۍ کھٮ۪وان وۄنۍ اَسہِ حظ مان ژٕ یہِ زٔمیٖن ٲس سۄ تہِ حظ ژھٕنۍ کٕنِتھ لوگ حظ أمِس اَسہِ نہ حظ چھُ وٕنکٮ۪ن کانٛہہ سُہارَے اَسہِ حظ اوس وٕنکٮ۪ن مۄقدَمَس نِش تہِ لیکھِتھ ییٚتہِ کہِ گامکہِ کمِٹی اوقاف کمِٹی نِش تہِ لیکھِتھ اَسہِ نہ حظ چھُ وٕنکٮ۪ن کانٛہہ سُہارَے أسۍ کیٛاہ کَرو وۄنۍ بٔچی حظ چھِ ییٚکیٛاہ برونٛٹھ کَنہِ ییٚمۍ سُنٛد آر ییٚتہِ نہٕ وۄنۍ اگر کانٛہہ بوے بیٚنہِ موج بیٚنہِ کانٛہہ کینٛہہ مَدتھا کَرِ اَسہِ نہ حظ چھُ کانٛہہ سُہارَے وٕنکٮ۪ن أمۍ سُنٛد آر ییٚتہِ نہٕ أمۍ سُنٛد جان بَچٲے تَنیو میون خۄدا بہٕ حظ چھَس پَتھر پیٚمٕژ مےٚ نہ حظ چھُ کانٛہہ سُہارَے بہٕ حظ چھَس دَپان بہٕ کیٛاہ کَرٕ وۄنۍ بوے نہٕ